عاشق راجو واو تیز تو، ژےٚ چھُے نہٕ أتھی یِوان، ہتو یہِ گاو ژانتن اندر۔ أمۍ سُہ نی وۄنۍ واو پانس سۭتۍ، یا ترٛایہِ أمِس ہمساین ہِنٛدۍ۔ ہوونی کتھٕ کُن، تِمو ہاونی نہٕ أتھۍ أمِس صُبحن گاشی کتھٕ کُن ہوونی تو، یہِ ژانتن گاو جلدی تو، معشوق راجا۔ وٕچھ، اتہِ تہِ کیٛاہ چھے فِکر گاوِ ہٕنٛز۔ ہتے میون چھُکھ نَے سونٛچان، بہٕ 2 کِلوٗ مۄہنیو، أمِس ترٛایہِ ہمساین ہِنٛدۍ، مےٚ ما نی بیٚیِس مُلکس۔ نہ، یہِ گوٚو کُلٮ۪ن ہُنٛد حال تہٕ بہٕ کیٛاہ کرس، بہٕ والہٕ سَے دالہٕ۔ ہتے پانے ترٛایہِ نہٕ، بہٕ کیٛاہ کرس، بہٕ کیٛاہ کرسَے؟ کیٛاہ گٔژھ، کیٛاہ گٔژھ؟ ٲسۍ نہ خلقن شُرۍ پتہ میٲنۍ سی ہی۔ ہتو ژٕ کتھ لگکھ، ژٕ نے لگکھ تپالہِ، ژٕ چھکھ یورے گُلمرگ دیُن لایق۔ اژ اندرٕے، وُلو وُلو اژ اندرٕے۔ نے موج کیٛاہ اژ اندر، نے بہٕ زٕ قدم پکان برونٛٹھ کُن، بہٕ ترٛےٚ قدم نِوان واو پتھ کُن۔ نے کرٕ کیٛاہ، نے ژےٚ چھُے نہٕ أتھۍ یِوان، ژٕ چھکھ یِتھِس منٛز تہِ گاو وادان۔ تہٕ گاوِ ہُنٛد ہے سہلٕے، مے کر تہٕ رزا پسا کیٛاہ، مےٚ ژان تہٕ اندر، مےٚ کتھٕے کُن ہووُن یہِ تہٕ مےٚ کیٛاہ گژھان یہِ؟ مےٚ باسان بہٕ چھُس 1.5 کِلوٗ اوسمُت۔ اہنہٕ، مےٚ باسان ژےٚ چھُے 1.5 کِلوَسٕے خطرے۔ ژٕ چھُکھ تیُتُے یُتھ ژٕ گۄڈٕنٮ۪تھ زایاوُکھ۔ ہتو ییٚلہِ یِمے کٲنٹر پھیل ٲسی تیٚلہِ کیٛاہ؟ ژٕ کتہِ بڑکھ زانٛہہ؟ ہتو یورٕ چھِ کٲم ونان، اورٕ چھِکھ پننی اورے کتھٕ کران زیادٕ۔ ہتو کر بہٕ کیٛاہ کرے، باوس وٕچھان یہِ گاو کوٚت گٔے۔ کیٛاہ گوٚوس، کیٛاہ گوٚوس؟ تٔے موجٲے، نہ ییٚتہِ چھِ گاو بوٗج، تٔے اِنسانن چھُنہٕ بوٗجی، نہ یہِ گٔے ترٛٹھ۔ ہتے مےٚ چھُنَے بوٗجی تیٚلہِ، دپ ژےٚ چھے میانہِ کھۄتہٕ گاوٕے ٹاٹھ۔ اہنہٕ تیٚلہِ کیٛاہ، گٔژھٕم نا آسٕنۍ، ژٕ کتھ چھُکھ لگان؟ ژٕ نے تپالہِ تہِ چھُکھ لگان۔ چانہِ کھۄتہٕ چھم سۄے جان یۄس کِلوٗ 5-6 دِوان دۄد کِلوٗ۔ توتہِ چھُکھ تمہِ منٛز کِلوٗ اکھ چٮ۪وان، تمے سۭتۍ چھے تھوڑا یہِ حیت ہِش بٕتھِس، أکِس بیٚیِس چھُکھ باسان جان ہیوٗ چھُکھ۔ ہتو ژٕ چھُکھ نہ ژمٹھیومُت، ژوٗنٛٹھ ہیوٗ بنیومُت۔ ہِشی کتھا چون آسُن نہ آسُن، زِندٕ آسُن۔ ژےٚ چھے نہٕ گاو تگان یِتھِس موقعس پٮ۪ٹھ اندر ژانٕنۍ گانس۔ زنان مۄہنیو چانہِ کھۄتہٕ اصل۔ تو اژ اندر، اژ اندر، مہ بیٚہہ اتٮ۪ن أچھ کڑ أچھ کڑ مےٚ۔ السلام علیکم، کیٛاہ چھُ، ٹھیٖک چھُوا، اصل پٲٹھۍ چھُوا؟ نسا نۄشے گرِ ترٛوڑ ژوٚن۔ نہ وۄنۍ چھُ ییٚتٮ۪ن ہمساے گرِ أمِس مۄختا بابی سۭتۍ۔ وۄنۍ چھُ تُہُنٛد لگس ؤنِتھ اکھ چیٖز کرُن۔ یہِ مۄختا بابی چھُ مےٚ ییٚتٮ۪ن ہمساے گری منٛز۔ أمۍ سٕنٛز چینل تھٲیزیو سبسکرایب کٔرِتھ۔ نسا مےٚ چھُ پتہٕ یِہُنٛد گژھُن دپنہِ۔ مےٚ چھُنہ أمِس مسرت جانس لٔج سا بلاے، لٔج سا بلاے، مےٚ چھُنہ تٔمِس خانٛدر عیٖز پتہٕ۔ تیٖتِس کالس کٔرۍزیو کٲم، یہِ چینل چھِ تھاوٕنۍ سبسکرایب کٔرِتھ وارٕ کار۔ بیٚیہِ چھِ یِم ویٖڈیو اصل پٲٹھۍ وٕچھِنۍ، لایک کرٕنۍ، کمنٹ کرٕنۍ، گرِکٮ۪ن منٛز وٕچھِنۍ، شیر کرٕنۍ۔ تہٕ اَتہِ کیٛاہ گٔے باے سٕنٛز درٕے کتھ۔ مگر گرٕ چھُکھا کِنہٕ کتھٕ، یِمے چھِ اصل گُزارس منٛز ییٚتہِ۔ یِمن نے لرِ اوس کِہیٖنۍ۔ ژٕ دِ نظر کوٚت چھِ یِم وٲتمٕتۍ، ہہ؟ بیٚیہِ وَنَے بہٕ أمِس، ژےٚ کَتہِ اوٚنمُت سُہ وَلویٹُک پھٮ۪رَن؟ یہِ چھُ گرٛیہِ آسان تَتھ منٛز ماران۔ ہُہ چھُ زٕے گِرا اِنسان، وۄنۍ آسہِ ہا شوٗبان میٲنۍ بہٕ۔ بہٕ گژھَے وۄنۍ تام اُہُنٛدُے، توتہِ غم دفعہ یہِ ژَلہِ۔ وۄنۍ تُہٕنٛز گُزٲرِش چھِ ہا، یہِ کٔرۍزیو چینل سبسکرایب تہٕ دِیِو توٚتَس نام اِجازت، ییٖتِس کالَس بہٕ یِمَن پَتہٕ وارٕ کارٕ دَپنہِ یِم باے سٕنٛز درٕے۔ تُلہٕ تیٚلہِ حبیب وازو قلم تہٕ لاگ لیکھُن۔ کیٛاہ کیٛاہ لگہِ یتھ خانٛدرس تہٕ تہِ تھاو لیکھِتھ۔ یِنہٕ پتہٕ تمہِ دۄہ ونکھ ہُہ چیٖز چھُ پرٕ تہٕ یہِ چیٖز چھُ پرٕ۔ نو رحمان کاک، ژےٚ چھُیا وننٕچ ضروٗرت؟ مےٚ ٲسۍ ونان حبیب کھور، مےٚ چھِ ونان حبیب واز وۄنۍ۔ مےٚ پیوٚو واز کامہِ پٮ۪ٹھ حبیب لقب۔ ژےٚ کۄس پریشٲنی چھتھ ہیٚچھمٕژ؟ خٲلی چھُنہٕ مےٚ یہِ لیکھُن تگان، ژٕ تُلکھ پین پانے تہٕ لیکھکھ۔ مےٚ تام گوٚو ونُن۔ لیکھ 99.5 کوینٹل ماز۔ لیکھ کٹہٕ ماز 95 کِلوٗ۔ یپٲرۍ کٔرٕکھ ترٛامہِ 750، بیٚیہِ گٔے دیٖچَس 9500، بیٚیہِ گٔے چمچَس 10-13,000، باسمت کِلوٗ 50-60، ٲلوٕ، گنٛڈٕ، آنچار وانچار، یِم گٔے اَمہِ ییٚمہِ 97.5 کوینٹل۔ بیٚیہِ کَرٮ۪کھ ژٕ کٲم، ژےٚ جانَس خٲر ٲسنی، ییٚتہِ یُس کانٛہہ کُل آسِوٕ سُہ أنۍ زِ ژٔٹِتھ، کیٛازِ اَتھ لَگن کم از کم 2 دۄہ رَننَسٕے۔ اَدٕ بہتر گژھِ بیٚیہِ اگر تیٖر وول اَنہِ ہن تیٖر کھُل ہٮ۪تھ، بیٚیہِ کَرٮ۪کھ اَتھ سۭتۍ سۭتۍ کٲم، مسالہٕ لَگی واریاہ زیادٕ۔ یِم لَگنی نہٕ ڈَبہٕ ژور پانٛژھ کینٛہہ، ژٕ اَنٮ۪کھ یہِ مسالہٕ وولٕے اَنہِ ہن ژٕ گَرٕ 2 دۄہَن، کِریان وِریان ہٮ۪تھ۔ بیٚیہِ گٔیے تِم ڈِو بوتلہٕ، تِم تہِ لَگنی لَچھ 5-6۔ بیٚیہِ گوٚو سُہ واریاہ سُہ لۄکُٹ وۄکُٹ سامان، تِم تہِ لَگی واریاہ۔ سلاد چہِ چھے نہٕ کَتھَے۔ تہٕ سُہ تہِ اَنہِ ہن دُکاندارٕے سبزی وولٕے 2 دۄہَن گَرٕ۔ روٗز کَتھ پَتہٕ یہِ رَنُن وَنُن، سُہ گوٚو پَتہٕ مےٚ تام۔ ہَے کیٛاہ گوٚوس، ہَے کیٛاہ گوٚوس؟ ہتو حبیب وازا، یِم کۄم کَتھ چھُکھ ژٕ کران؟ ہتو یُتھ ژےٚ ییٚمہِ حساب ژےٚ حساب ووٚنُتھ، مےٚ باسان اَمہِ حساب چھِ أسۍ ہمساے ومساے ژھٕنٕنۍ کٕنِتھ۔ تیٚلہِ تہِ چھُ مےٚ باسان خطرے یَتھ یِنَس۔ نہ سا تہٕ رحمان کاک، تَتھ چھُسا بہٕ ذِمہٕ وار؟ ژےٚ نیٚچوِس کُن نیٚچوٗ چھُے، سالے چھُے کَرُن، اَتھ تہِ چھُسا بہٕ ذِمہٕ وار؟ یہِ گوٚو مَژھِ کھٕرٕ دیُن، یہِ گوٚو کَرُن۔ توتہِ کٔرٕے ژےٚ مےٚ واریاہ زیادٕ ہمدردی۔ مےٚ ووٚنُے نہٕ ژےٚ واریاہ واریاہ حساب۔ مےٚ دوٚپ، ژٕ چھُکھ لۄکٹے پیمان تہٕ ژےٚ ووٚنہوے لۄکٹُے حساب۔ ییٚلہِ ژےٚ بہٕ تیُتھ حساب وَنَے، تیٚلہِ چھَنہٕ کَتھَے۔ ژٕ گوٚژھ ہٮ۪کھ وَنُن، تیٚلہِ یہِ پیٚیہِ اَسہِ تحصیٖل کٕنُن۔ نو رحمان، یژھانٕے چھِ ژٕ اورٕ آوُکھ تہٕ سیوٚدُے سیوٚدُے بیڈَس پٮ۪ٹھ۔ ہَتو، ژےٚ کیٛاہ دیُتمُت ڈانٛپھ؟ یژھانٕے چھِو، یژھانٕے چھِو۔ تٔے کیٛاہ وَنَے مۄختہِ؟ ڈانٛپھ دیُن لایقَے کوٚرُس أمۍ وۄستَن تہٕ تیٚلہِ کیٛاہ کَرٕ؟ نہ، مےٚ کٔمِس مٲلِس اوس یہِ حساب آز تام وۄتھان تہٕ وۄنۍ وۄتھِ مےٚ۔ ہتو کران کم کتھ چھُکھ ژٕ حبیبو؟ تو پانے وَن، مےٚ چھا وۄتھان اتہِ؟ بوزِ مۄختہِ، 97.5 کوینٹل لیکنی ماز۔ ہتے کِریان دُکان وول ووٚننی تِمن دۄہن تھٲیزِہون گرے۔ ہتے اتھے چھُے واریاہ واریاہ حساب، مٔے بوز ونے گژھکھ ژٕ تہِ ہارٹ فیل۔ ہتے تٔمے دوٚپ، ییٚتہِ یُس کانٛہہ کُل چھُ سُہ أنۍزیو ژٔٹِتھ، سُہ لگہِ واتھ رننس۔ ہتے وۄنۍ کوٗتاہ حساب ونے، باسمت دوٚپنی دُنیہُک۔ بیٚیہِ دوٚپنے سورُے توٚمُل أنۍزیو پنجابُک، تیٚلہِ تہِ چھُو خطرے مےٚ باسان پوشنس۔ نو کران کم کتھ چھکھ ژٕ یِم حبیبو؟ ہتو اسہِ کیٛاہ کُل دُنیاہس اوسو سال دیُن، کم از کم ؤنۍزِ حظ گرٕ چھِ 50۔ ہتو پتہٕ تہِ کۭتیاہ نفر گٔیاے تِم، پتہٕ یی ہن 300 نفر تہِ۔ ہتو ماز کِلوٗ 10-20 لگہِ ہن، بیٚیہِ کوٗتاہ؟ نو یِم کم کتھ چھِ کران، وۄنۍ کر تہٕ ژھۄپے، نو مے کلس کھوٚت گیس ہیوٗ۔ مے میادس ہے باسان ہے اُلٹی ہِش، تو اگر ژےٚ بیٚیہِ ووٚنُتھ یی، مےٚ باسان بہٕ شۄنٛگہٕ ییٚتی۔ تو چانہِ چھَنہٕ پٮ۪نٕچ کتھٕے، اتو یہِ کیٛاہ چھُکھ لاگان ونُن رحمانہ؟ نَے مۄختہِ نٔدِل کیٛاہ بہٕ باوروس سا۔ تٔے وۄنۍ دِتم شۄنٛگنہٕ، مےٚ گژھِ اوٚڑ گنٹہٕ کھنٛڈ میلیم آرام، مےٚ ہے گژھِ ہا یہِ مٔشِتھ۔ اگرے مےٚ یہِ یِتھَے کٔنۍ یاد روٗد تازٕ تہٕ مےٚ ہے گژھِ کینٛہہ نتہٕ کینٛہہ ضروٗری۔ تَلَے تھوٚد وۄتھ، وۄنۍ دِتم شۄنٛگنہٕ، تَلَے بہٕ ترٛاوٕ ہا اُکُن کَلہٕ، تھوٚد وۄتھ تہٕ اَتٮ۪ن۔ تو رحمانو شۄنٛگ ژٕ تہِ، اوا بہٕ تہِ ہا گٔیَس شۄنٛگُن لایق، بہٕ تہِ ہا تَرے، بہٕ ہا شۄنٛگے تام کِچنَس منٛزٕے۔ مےٚ ناو یی کُٹھٮ۪ن منٛز آرام، نتہٕ شۄنٛگے بہٕ تام نیٚبرٕ کنہِ۔ گۄڈٕ چھُ اورٕ واوٕ کہرام، مےٚ گوٚژھ نہٕ واو نیُن بیٚیِس مُلکَس منٛز۔ تیُتھ چھُ واو وٕنکٮ۪ن۔ ادٕ با رُدس چھُنہٕ تمہٕ رژھ۔ وۄنۍ اوس تِلہٕ گۄگُل سہلٕے، سُہ تہِ گٔیاو خراب۔ وۄنۍ چھُم خاندر نزدیٖک، اگر روٗد یِتھَے کٔنۍ پیوٚو، اَسہِ چھُ آنٛگنَس کھسان اَکہِ دۄہ کہِ روٗدٕ سۭتۍ سہلاب۔ بہٕ چھُس دَپان، مےٚ پیٚیہِ، مےٚ باسان، خاندرٕکۍ دۄہ پَتہٕ ناو وَنٕنۍ۔ اَسہِ لَگہِ نہٕ تارٕے گَرِ تَلٕے تہٕ بہٕ کیٛاہ کَرٕ؟ اہنہٕ ماشو گوٚبرٕ، ژٕ کیٛاہ کران روٗدس اتٮ۪ن؟ نو، ژٕ کیٛازِ بیٚیہِ یِم کرٛٮ۪کہٕ دِوان؟ بے أنٛدرٕ کنہِ اوسُس بوزان، یژھانٕے چھُو۔ ہتو دۄن أچھن تہٕ گاشی کوٗتاہ؟ ژےٚ آسے توتہِ ژور چشمہٕ لٲگِتھ۔ ہِشی کتھا، ژےٚ چھُے نہٕ تیٚلہِ تہِ یِوان أتھی۔ ہتو روٗد یسلہٕ وسان، ژےٚ چھُے نہٕ باسنٕے کینٛہہ۔ خاندرُک ڈیٹ کوٚرُتھ سُہ مُقرر۔ ہتو گۄڈٕ وٕچھا کم سے کم أمِس سونم لوڈ سٕنٛدۍ خبر۔ ہِشی کتھا، تلو وۄنۍ کیٛاہ کرکھ؟ یتھ دِ نظر، یتھ آنٛگنس ہے حسبِ حال، یہِ کُس گوٚوُس؟ ہتو کرکھ کیٛاہ ژٕ وۄنۍ؟ بہٕ کپٲرۍ نیرٕ پگاہ مہراز؟ مےٚ چھُ گُرِس کھسُن أنٛدرٕ کنی۔ کِنہٕ جیٖلہٕ ڈلٕچ ناو چھِ منناوٕنۍ؟ نو گوٚبرِ، بہٕ کتہِ زانن سُہ کُس گوٚو سونم لوڈ؟ یہِ گٔیوٕ تۄہے جوانن فِکر اُکُن۔ ولہٕ ییٚلہِ وۄنۍ زیادٕ روٗد پیٚیَس تہِ، نو ژٕ کُس مۄہنِوٕے چھُکھ اتہِ؟ کیبری منٛزٕے یوت گژھکھ ژٕ، ژٕے کیبری سُمبتھ مۄہنیوٗ چھُکھ، ژےٚ کتھ چھِتھ ییٖتیٛاہ گامہٕ ہیٚتمٕتۍ؟ بیٚیہِ ییٚلہِ نہٕ أزکیو جوانو پروردگارس پٮ۪ٹھ بھروسٕے تھوٚوٕ، ہتو کر پروردگارس پٮ۪ٹھ بھروسہٕ، ژےٚ چھُتھ سونم لوڈ کُس تام یاد تھوٚمُت۔